والسلام على سيدنا ونبينا محمد وآله الطيبين الطاهرين. أما بعد، قال الله تعالى في محكم كتابه: بسم الله الرحمن الرحيم. لقد كان لكم في رسول الله أسوة حسنة. علماء کرام، خواتین حضرات، میانیو چاچو، بچو تہٕ بچیو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مےٚ چھُ میلادُک رٮ۪تھ۔ علیکم السلام چھِ دوٚیِم ربیع الاول میلاد مناوان، میلادُک جشن مناوان۔ علیکم السلام چھِ 17 ربیع الاول عیدِ میلاد مناوان۔ اَمہِ دۄہ چھُ سٲنِس سیدِ زمانس حضرت امام جعفر صادق علیہ الصلوۃ والسلام سُنٛد تہِ مولوی۔ اوترے منوو اَسہِ وصالِ جناب محمد مصطفیٰ صلی اللہ علیہ وآلہ، بیٚیہِ شہادتِ امام حسن مجتبیٰ علیہ السلام۔ اَمہِ دۄہ کٮ۪ن واقعاتن ہُنٛد بوٗزمُت آسیو، پوٚرمُت آسیو۔ اَہم واقعہ چھُ یہِ، ییٚلہِ حضرت ملک الموت حضور کرنہٕ باپتھ اجازت ہٮ۪تھ تہٕ جناب پیغمبر سٕنٛدِس خدمتس منٛز تشریف اوٚن۔ عرض کوٚرُن، یا رسول اللہ، باقی سلام چھِ خدا فرمان، بہٕ چھُس چانہِ زیارتُک مشتاق۔ اگر ژٕ مرنہٕ باپتھ رٲضی چھُکھ، تیٚلہِ کر مرُن قبوٗل۔ اگر ژٕ وۄنۍ زِندَے روزُن چھُکھ یژھان، ییٖتِس کالس ژٕ زِندٕ روزکھ، سُہ چھُ اَتھ موقعس پٮ۪ٹھ سرکارِ دو جہان اَمہِ فِکرِ ہُنٛد اظہار کران۔ کۄس فِکر ٲسٕس تامن تہِ سُہ چھُ وَنان، یا جبرائیل خوشخبری، جناب جبرائیل چھُ خوشخبری اَتہِ تہِ بوزناوان۔ پانہٕ زِ غلمان چھِ جٲنِس تشریف آوری پننہِ پننہِ پرٛاران۔ فرمان چھُس، اَمہِ خٲطرٕ خوشخبری بوزناوُن۔ فرمووہس، یُس پانس سۭتۍ تھاونہٕ، سُہ چھُ چون سر۔ فرمانس، مےٚ گوٚو اَمہِ سۭتۍ گوٚو خوشی۔ مگر اَمہِ کھۄتہٕ تہِ خوشخبری بوزُن، میٲنِس دِلس گژھِ سکوٗن، میانٮ۪ن أچھن گژھِ سکوٗن۔ عزیز بزرگو، جوانو، وٕچھِو، سون خلیفہ کیٛاہ چھُ اَمہِ ساتہٕ اظہار کران؟ اے، مےٚ وَن تا، میٲنِس گروپس کۭژاہ یی بخشش کرنہٕ؟ جناب جبرائیل فرمووُس، یوٗتاہ یی چٲنِس اُمتس بخشنہٕ، یوٗتاہ چھُ خۄش گژھان۔ وٕچھِو پننہِ اُمتس مثال أمِس تہِ، وفا أمِس تہِ، ییٚلہِ دُنیا منٛز تشریف أمِس تہِ، کۭژاہ فِکر تھاوان أمیٖرس۔ یِتھَے پٲٹھۍ تسٕنٛدِس سیٖرتس پٮ۪ٹھ عمل پیرا سپدُن۔ أمِس ہیوٚچھ نبی آسہِ، ییٚمہِ سٕنٛدِس صداقتس تہٕ شک آسہِ، ییٚمہِ سٕنٛز وَتھ بہتریٖن وَتھ آسہِ، اَسہِ پَزِ أتھۍ وَتہِ پٮ۪ٹھ عمل پیرا روزُن۔ لقد كان لكم في رسول الله أسوة حسنة۔ اور ماڈل حج کُنہِ باپتھ، نمونۂ عمل حج کُنہِ باپتھ جناب محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم۔ لہذا أسۍ گژھو أمۍ سٕنٛدِس سیٖرتس پٮ۪ٹھ پَکٕنۍ، أمۍ سٕنٛز سیٖرت زاننٕچ کوٗشِش کَرٕنۍ، تہٕ تَتھ پٮ۪ٹھ عمل پیرا کرنٕچ کوٗشِش کَرٕنۍ۔ یِہوٚے دۄہ یہِ کُنہِ معنیَس منٛز ولادتس پٮ۪ٹھ خوشی ہُنٛد اظہار کَرُن۔ یِہوٚے گوٚو خۄش گژھُن تسٕنٛدِس دُنیاہَس منٛز تشریف آورُن۔ بہٕ چھُس یِمنٕے الفاظن سۭتۍ تمام منتظمن ہُنٛد، بیٚیہِ کٮ۪ن بُزرگن ہُنٛد، جوانن ہُنٛد، مرد جوانن ہُنٛد مشکوٗر، یِمو یہِ جلسہٕ ییٚتہِ کامیاب بناونٕچ بھرپوٗر کوٗشِش کٔر۔ توے ییٚتہِ ولادت چھِ قسم دِوان، ییٚتہِ مولوٗد چھِ قسم دِوان، پروردگارا، سانٮ۪ن جسمٲنی، روحٲنی ذاتن پٮ۪ٹھ پنٕنۍ کرم دعا۔ سانٮ۪ن امواتن پٮ۪ٹھ رحمت و مغفرت۔ موجودگی مدین۔ بیٚیہِ مجتہد نظام آیت اللہ سیستانی، ولی امر المسلمین سُنٛد سایہِ تھاو اَسہِ پٮ۪ٹھ تا دہر باقی۔ بس یہِ اکھ نصیحت کٔرِتھ أسۍ گژھو پنٕنۍ نیت ولایت فقیہس کینٛہہ رٔٹِتھ تھاوُن۔ اکھ ولایت فقیہس اتھٕ سۭتۍ پکُن چھُ، أتھۍ اتھس تھپھ کرنس برابر یُس روضہ غدیر جناب محمد مصطفیٰ صلی اللہ علیہ وسلم بلند کوٚر۔ ولایت فقیہ چھِ دلیل تسلیہ فتوا مطابق پنٕنۍ عبادات پالٕنۍ، پنٕنۍ معاملات پالٕنۍ، یِہوٚے گٔے تٔتھۍ تھپہِ برابر تھپھ، یۄس جناب محمد مصطفیٰ صلی اللہ علیہ وسلم ہم پنٕنۍ ؤتھِو ولایت فقیہس پیروی کرنُک توفیق کٔرِن عطا۔ وآخر دعوانا أن الحمد لله رب العالمين. ربنا تقبل منا إنك أنت السميع العليم.